معزز، قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، بزرگو، نوجوانو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا وخیر الجزا فی الدارین۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن مےٚ ناچیزس تۄہہِ برونٛہہ کنہِ کھڑا گژھنُک توفیق عنایت کوٚر۔ اور اللہ تعالیٰ ہس کُن کرو دعا، ربا، اسہِ دِ بار بار یِمن مساجدن منٛز سُلہِ سُلہِ یِنُک توفیق، اور یوٚت یِتھ کر سٲنۍ حاضری قبول پننہِ بارگاہہِ اندر۔ تہٕ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یِم سٲنۍ آقا تہٕ مولا چھِ، اور یۄس یہِ نعمت کبریٰ آسہِ ربنا عطا کٔر بشکل محمد رسول اللہ صلی اللہ علیہ وسلم، تِکیازِ أسۍ نوٲزۍ ربن بے شمار نعمتو سۭتۍ، یِمن نہٕ أسۍ گرٛنٛد ہٮ۪کو کٔرِتھ، یِمن نہٕ شمار ہٮ۪کو کٔرِتھ کینٛہہ، مگر ییٖژاہ تہِ نعمژٕ ربن اَسہِ عطا کٔرۍ، تِمو تمام نعمتو منٛز چھِ نعمت کبریٰ، بٔڑ نعمت، سۄ گٔے نعمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ معزز سامعین، امی مناسبت کٔر مےٚ قرآن مجید 15مہِ پارِ منٛز، یُس سورہ اسراء چھُ، یا چھِس ونان سورہ بنی اسرائیل، گۄڈنِچی آیہِ مبارکہ تلاوت، یتھ منٛز اللہ تعالیٰ چھُ ذکر کران تمہِ سفرٕچ، یتھ ناو چھُ سفر معراج۔ یُس معراج عروج منٛز چھُ درٛامُت، یعنی بلندی ہُنٛد بیان یتھ منٛز چھُ۔ مگر ییٚلہِ أسۍ لفظ معراج وٕچھو تہٕ بلندی تہٕ عروج وٕچھو، یہِ سپُد نہٕ اکے ساتہٕ رسول کریمن صلی اللہ علیہ وسلمن کینٛہہ، بلکہِ چھِ بے شمار معراج کٔرمٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر تِم ٲسۍ خوابس اندر۔ مگر اکھ معراج یُس بروح و جسد چھُ کران محمد رسول اللہ، کرناون وول چھُ ذات ذوالجلال حضرت اللہ۔ یُس یہِ معراج اوس، یہِ اوس بروح و جسد، یہِ اوس عالم بیدٲری منٛز، یہِ اوس نہٕ عالم خوابُک واقعہ۔ عالم خوابٕکۍ ٲسۍ امہِ ورٲے واقعات۔ بلکہ اکھ اکھ دۄہ اوس، اکھ اکھ معراج اوس کران رسول اللہ۔ معراج گوٚو بلندی۔ ہر دۄہ اوس، یہِ اوس نبی صٲبنہِ ذاتُک نٔوی نٔوی بلندی ہُنٛد پیغام ہٮ۪تھ یِوان۔ مگر یُس یہِ نبوتُک ییٚلہِ کٔہِم ہجری، کٔہِم دور چلان اوس، کٔہِم ؤری چلان اوس، یعنی اعلان نبوتس ٲسۍ اوٚتام 11 ؤری گٔمٕتۍ۔ فتح مکہ برونٛہہ 2 ؤری، 27 رجب۔ تہٕ بعضے چھُ اختلاف تہِ اتھ کتھِ پٮ۪ٹھ، امہِ کِس تاریخس پٮ۪ٹھ۔ امی دۄہ چھُ اللہ تعالیٰ 27 شب ژاران، یُس اسہِ منٛز مشہوٗر وٕنکیٚنس چھُ، توے ؤنۍ مےٚ 27 شب، ورنہ چھِ اتھ پٮ۪ٹھ مختلف اقوال۔ مگر اسہِ نِش چھُ مشہوٗر معروف وٕنکیٚنس 27 شب، ییٚمہِ دۄہ معراج چھُ کران محمد صلی اللہ علیہ وسلم۔ بظاہر ییٚلہِ وٕچھو أسۍ، ییٚمہِ سفرُک رب پانے چھُ ذکر کران، یہِ ہسا اوس رٲژ ہٕنٛزِ تاریٖخی اندر، رٲژ ہٕنٛدِس أکِس کم تہٕ قلیل وقتس اندر۔ مگر رٲژ منٛز اگر انسانس سفر کرنٕچ ضرورت چھِ پیوان، أمِس گژھِ گاش تہِ آسُن۔ مرحبا، أمِس گژھِ گاش تہِ آسُن، کینٛہہ گژھِ لایٹہِ خٲطرٕ آسُن انتظام، ییٚمہِ سۭتۍ انسان راتس منٛز سفر ہیٚکہِ کٔرِتھ۔ مگر بظٲہِر ییٚلہِ وٕچھو أسۍ، اللہ تعالیٰ ہن کوٚر امہِ شبُک انتخاب، یہِ گژھِ 27ہِم شب آسُن، ییٚمہِ دۄہ نہٕ زوٗن آسہِ۔ اللہ۔ ییٚمہِ دۄہ نہٕ آسمانٕچ زوٗن تہِ آسہِ، تِکیٛازِ سۄ چھِ 14ہمِسٕے تام یوت آسان۔ 14ہمہِ پتہٕ چھِ پتہٕ سۄ وارٕ وارٕ وسان، پتہٕ چھُنہٕ سُہ پنٕنۍ روشنی ہاوان بیٚیہِ تہِ 14 دۄہن کینٛہہ۔ پتہٕ ییٚلہِ نوٚو رٮ۪تھ چھُ لگان شروع، پتہٕ چھُ سُہ وارٕ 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 پنُن گاش بیٚیہِ ہاوان تہٕ 14ہمِس شبس منٛز چھُ سۄ بالکل آب و تابہٕ سان سۄ چمکان۔ مگر ربن کوٚر امہِ شبُک انتخاب، دوٚپُن، ییٚمہِ دۄہ بہٕ پنُن محبوب سالہٕ کھالن، امہِ دۄہ گژھِ نہٕ یہِ لایٹ آسٕنۍ کینٛہہ، کیازِ یِنہٕ وٲلۍ ما کرن سوال، دپن ما نبی اوس شاید امہِ زوٗنہِ ہٕنٛدِ گاشُک محتاج، لہذا کرٕ بہٕ یہِ چیپٹرٕے کلوز، یہِ کرٕ بہٕ چیپٹرٕے بند۔ ونن والٮ۪ن گژھِ نہٕ وننس وار روزُن، یہِ نبی بُلاوُن بہٕ تمہِ رٲژ، ییٚمہِ رٲژ نہٕ بظٲہِر لایٹہِ ہُنٛد کانٛہہ انتظامٕے آسہِ، مگر امہِ دۄہ آسہِ نبی پننِس تتھ نوٗرانس اندر، ییٚمہِ نوٗرٕ نِش امہِ آفتابن تہٕ زوٗنہِ تہِ لایٹ حٲصِل۔ سبحان اللہ۔ تہٕ الغرض میانیو عزیزو، توے چھُ اللہ تعالیٰ انتخاب کران امہِ شبُک، دپان یہِ گژھِ 27ہِم زوٗن آز، یہِ گژھِ 27ہِم شب آسُن، ییٚمہِ دۄہ نہٕ زوٗن آسہِ آب و تابہٕ سان چمکان کینٛہہ، یہِ گژھِ سُے شب آسُن۔ دوٚیِم چیٖز فرماوان، ییٚلہِ أسۍ تمام رٲژ وٕچھو رسول اللہ صلی اللہ علیہ وسلم دۄہس ٲسۍ دعوت دین دِوان، دعوت دین ٲسۍ دِوان لُکن، مگر راتھ ٲسۍ گُزاران پننِس رۄب سٕنٛدِس اندر۔ آرام ٲسۍ نہٕ کران کائناتُک نبی کینٛہہ صلی اللہ علیہ وسلم، آرام ٲسۍ نہٕ ترٛاوان بظٲہِر کینٛہہ، آرام ٲسۍ نہٕ کران کینٛہہ۔ توے کوٚر رۄبن پتہٕ قرآن نٲزِل، اے میانہِ محبوب، تُہۍ مت کٔرتو وۄنۍ تیٖژاہ عبادت، وۄنۍ چھُ راتس منٛز بیدار روزنہٕ سۭتۍ پایہِ مبارک سپدان متورم۔ ورم چھُ کھسان پایہِ مبارکن یا رسول اللہ، لہذا وۄنۍ ٲسۍتو آرام کران یا رسول اللہ۔ یوٗتاہ اوس راتس اندر عبادت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر ییٚمہِ رٲژ سٲنِس نبیَس معراج چھُ آسان کرُن، یۄس کتاب تۄہہِ خۄش گژھِ سۄ تُلِو، یُس حدیث تۄہہِ خۄش گژھِ سُہ کھوٗلِو، چاہے بخاری پٮ۪ٹھ ییٖژاہ کتاب تُہۍ کھوٗلِو تیٖژاہ کتابہٕ، تِمن تمامن منٛز چھُ یہِ آمُت، ییٚلہِ جبریل آو در دربارِ محمد رسول اللہ، مگر امہِ ساتہٕ اوس سون نبی آرامس اندر۔ مگر مےٚ گوٚو سوال، اے میانہِ نبی صلی اللہ علیہ وسلم، تُہۍ دۄہے ٲسوٕ آسان بیدار، مگر ییٚمہِ دۄہ معراج اوسُے کرُن، امہِ دۄہ کیازِ ترٛووُتھ آرام؟ امہِ دۄہ کیازِ تُہۍ آرامس اندر؟ امہِ دۄہ گٔژھِو تُہۍ آسٕنۍ سُلہِ پٮ۪ٹھے انتظارس۔ امہِ دۄہ گٔژھِو تُہۍ آسٕنۍ سُلہِ پٮ۪ٹھے انتظارس، کیازِ ییٚلہِ موسیٰ علیہ السلامس اکہِ دۄہ پتہ لٔج، ییٚلہِ رۄبن فرمونس، اے موسیٰ، بہٕ کرٕ ژےٚ سۭتۍ کلام، ژےٚ کرناوتھ بہٕ معراج، مگر کرناوتھ کوہِ طورس پٮ۪ٹھ، مگر شرط چھُے 40 دۄہن چھُے روزُن روزدر۔ 40 دۄہن چھے روزٕ تھاونہِ، 40 دۄہن چھُے اعتکافس روزُن کوہِ طورس پٮ۪ٹھ۔ ییٚلہِ 40 دۄہ مکمل گژھن، تمہِ پتن گژھِ چون معراج اتھ کوہِ طورس پٮ۪ٹھ۔ تلہ میانہِ عزیزو، ییٚلہِ یہِ موسیٰ علیہ السلامس فرماونہٕ آو معراج چھُے کرُن، مگر 40 دۄہ برونٛہہ آو وننہٕ انتظارس روز، مگر روٗزِ اعتکافس منٛز۔ اللہ روٗزِ۔ کیازِ معراج چھُ خصوٗصی ملاقات آسان یارس یارس۔ یہِ چھَنہٕ عام کتھا کینٛہہ۔ اے موسیٰ، ژٕ روز 40 دۄہ برونٛہہ انتظارس، اعتکافس روٗزِ، مگر مےٚ دیٖتو ایماندٲری سان جواب۔ ییٚلہِ موسیٰ علیہ السلامن بوٗزمُت آسہِ، أمۍ آسہِ امہِ دۄہ ضروٗری غسل تہِ کوٚرمُت۔ دوٚپمُت آسٮ۪ن، مےٚ چھُ گژھُن کوٚت؟ یہِ نہ امہِ موٗجوٗب کِنۍ، نعوذ باللہ من ذالک، نبی کیٛاہ چھُ ناپاک آسان؟ نہ، نہ۔ پننہِ شانہٕ مطابق۔ نبی چھِ بنٲومٕتۍ رۄبن منزہ تہٕ پاک، معصوم عن الخطا۔ مگر پننہِ آیہِ آسن اہتمام کوٚرمُت ضروٗری، رۄبس سۭتۍ چھُ ملاقات کرُن۔ اللہ اکبر کبیرا۔ بیٚیہِ آس وننہٕ 40 دۄہن چھُ روزدر تہِ روزُن، 40 دۄہن چھُ اعتکافس منٛز روزُن۔ 40 دۄہہِ بعد وٕچھو أسۍ۔ أسۍ کرناوُتھ پتہٕ تٔتھۍ کوہِ طورس پٮ۪ٹھ معراج۔ مگر یہِ میانیو عزیزو، میانیو بزرگو، نوجوانو، مگر ییٚلہِ میٲنِس نبیَس اوس معراج کرُن، کوہِ طورس پٮ۪ٹھ اوس نہٕ کرُن کینٛہہ، زمین کِس کُنہِ مقامس پٮ۪ٹھ اوس نہٕ کرُن کینٛہہ، بلکہِ زمین ٲس پتھ ترٛاوٕنۍ، مکان تہِ ٲسۍ پتھ ترٛاوٕنۍ، لامکانن پٮ۪ٹھ اوس کھسُن، لامکانن پٮ۪ٹھ اوس کھسُن۔ اے سانہِ نبی، موسیٰ علیہ السلامس آو اہتمامُک فرماونہٕ، اہتمام کر، 40 دۄہن روز اعتکافس۔ مگر اے سانہِ نبی، تُہۍ اگر دۄہے ٲسوٕ آسان بیدار، امی رٲژ ترٛووٕ آرام، حکمت کیٛاہ؟ دوٚپُن، یِہوٚے چھِ فرق کلیمس تہٕ حبیبس۔ اللہ، یِہوٚے چھِ فرق، یِہوٚے چھِ فرق کلیمس تہٕ حبیبس۔ کلیمس چھُ وننہٕ یِوان، اے کلیم، ژےٚ سۭتۍ کرِ کلام رب العالمین، مگر اہتمام کر، انتظارس روز، 40 دۄہن روز اعتکافس۔ مگر حبیبس ییٚلہِ وننہٕ چھُ یِوان، حبیب، ژےٚ چھُے از کرُن معراج، مگر دۄہے حض چھُ روزان بیدار، مگر از حض ترٛٲوزِ آرام۔ تاکہ وجہ کیٛاہ چھُ؟ تِمن نوٗری مخلوقاتن تہِ میلہِ موقعہٕ، یِمن ؤری وادو پٮ۪ٹھ تمنا چھُ، أسۍ ہٮ۪مہو نبی صٲبنٮ۪ن پایہِ نازن بوسہٕ، مگر ییٚلہِ حض تُہۍ بیدارٕے روٗزِو، تِمن کتہِ میلہِ سُہ موقعہٕ؟ لہذا تُہۍ حض ترٛٲوزیو آرام۔ تلہ میانیو عزیزو، یِمن تام میٲنۍ آواز واتہِ سوشل میڈیا تھرو، مےٚ دیٖتن جواب، نبی سُنٛد آرام کیٛاہ اوس؟ بخاری کھول کے دیکھ لیجئے، نبی سُنٛد آرام کیٛاہ اوس؟ نبی سُنٛد آرام اوس، چشمانِ مبارک آس آسان آرامس اندر، مگر دل مبارک اوس آسان بیدار۔ ژٕ حض ترٛٲوزِ آرام، اے میانہِ محبوب، تۄہہِ آسہِ سورُے پتہ کیٛاہ چھُ گژھان، ملک کمہِ آیہِ چھی ژےٚ گتھ کران، ملک کمہِ آیہِ چھی نورانی چہرٕ چانٮ۪ن پایہِ نازن تل تراوان، مگر تُہۍ نہ حض گٔژھزیو نہٕ بیدار تیُتھ کال، یُتھ کال نہٕ یِم نورانی ملک تہِ پنُن مزٕ لبن۔ سبحان اللہ۔ الغرض میانیو عزیزو، رب فرماوان، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ چونکہ واقعات چھِ تۄہہِ بوٗزمٕتۍ معراجٕکۍ، ہر کانٛہہ مُسلمان چھُ باخبر۔ چونکہ اکھ جمعہ چھُ مےٚ ییٚتہِ، تہٕ لہذا، نہ، گۄڈٕنیُکُے جمعہ چھُ، تہٕ لہذا کرٕ بہٕ کوٗشش من جملہٕ معراج سٕے متعلق کرو بیان، مگر چونکہ تِم مسلہٕ، تِمن پوینٹن پٮ۪ٹھ کرو أسۍ از کتھ، ییٚمہِ سۭتۍ اَسہِ واریاہ مسلہٕ حل گژھن انشاءاللہ۔ باقی، یعنی فلسفہس پٮ۪ٹھ کرو أسۍ کتھ۔ باقی واقعہ معراج چھِ أسۍ آلریڈی بوزٲنی۔ اَسہِ چھُ بوٗزمُتُے واقعہ معراج تہٕ بوزٕنۍ تہِ گژھو انشاءاللہ۔ تہٕ یُس تۄہہِ پنُن خطیب محترم آسہِ، سُہ بوزنایہِ تۄہہِ یِم واقعات تہِ انشاءاللہ، بوزنٲومٕتۍ تہِ آسن۔ تہٕ مگر أکِس جمعہس منٛز کۭتیاہ واقعات ہٮ۪کہٕ بہٕ بیان کٔرِتھ؟ تہٕ مگر چونکہ یِمن کُن بہٕ تۄہہِ ظۄن دِمہٕ، تہٕ گوش سان روٗزیو، ہوش سان روٗزیو۔ اللہ تعالیٰ کرِ سٲنِس نارس گُلزار۔ صلی اللہ علیک یا رسول وسلم علیک یا۔ شب معراج ژےٚ پتہٕ اقتدا کوٚر نبی ہٮ۪تھ آدمن۔ یا حبیب اللہ۔ تہٕ بہرحال میانیو عزیزو، رب کرن بیان، ییٚلہِ ہا تُہۍ یہِ واقعہ معراج بوٗزِو، ییٚلہِ ہا تُہۍ اتھ منٛز یِم کمالات بوٗزِو، ییٚلہِ اتھ منٛز تُہۍ یہِ بُلندی ہُنٛد بوٗزِو، خبر تُہُنٛد ذہن ما کھیٚیہِ وۄٹھ، کیازِ تۄہہِ چھُنہٕ کامل ذہن کینٛہہ، تُہۍ چھِو نامُکمل، تُہۍ ہیٚکِو نہٕ زیادٕ سوٗنٛچِتھ کینٛہہ، تُہُنٛد ذہن ہیٚکہِ نہٕ زیادٕ برداشت کٔرِتھ کینٛہہ، لہذا تذبذبٕکۍ شِکار گٔژھزیو نہٕ کینٛہہ لوٗکو۔ توے یا چھُ رب فرماوان، توے واقعہ معراج بیان کرنہٕ برونٛہہ فرماوان، سبحان، سبحان۔ یعنی تُہۍ وٕچھزیو نہٕ، کیازِ اگر تُہۍ نبی صٲبس کُن نظر دِیِو، پتہٕ پٔرِو تُہۍ معراج، تُہُنٛد ذہن دپہِ نبی اوس اسہِ ہیوٗ انسان۔ تُہُنٛد ذہن دپہِ نبی اوس اسہِ ہیوٗ انسان، انسان سٕنٛز کتہِ چھِ سۄ مجال کہ یُس گۄڈنیُکُے پڑاو چھُ امہِ سفرُک، یُس مکہ سے لے کر بیت المقدس تک، یُس گۄڈنیُک سفر چھُ، گۄڈنیُک حصہٕ چھُ امہِ سفرُک۔ ییٚلہِ أسۍ تِمن لوٗکن پرٛژھو، یِم تمہِ ساتن حٲضِر ٲسۍ، یِمو یہِ سفر کوٚرمُت اوس بارہا بیدٲری منٛز، تِمو لوٗکو، تِم دپان، اگر گُرِس پٮ۪ٹھ کرہو یہِ سفر أسۍ کُنہِ دۄہ، اگر کُنہِ دۄہ یہِ سفر أسۍ کرہو تہٕ پتہٕ گژھہو گُرِس پٮ۪ٹھ سوار، تیٚلہِ اوس لگان اکھ رٮ۪تھ۔ کوتاہ؟ اکھ رٮ۪تھ۔ اگر وۄنۍ اوٗنٹس پٮ۪ٹھ کھسو، تیٚلہِ اوس لگان سواد رٮ۪تھ۔ تیٚلہِ اوس لگان۔ مگر ییٚلہِ ہا یہِ نبی دعویٰ کرِ، اسہِ کوٚر یہِ معراج، وۄنۍ کوٚر نہٕ یُتُے سفرٕے یوت کینٛہہ، مسجد حرام پٮ۪ٹھ مسجد اقصیٰ، بلکہ اسہِ کوٚر لامکانن ہُنٛد سٲر۔ مگر ییٚلہِ واپس آیہِ، کُنڈی ٲس ہِلٲنی۔ ییٚلہِ واپس آیہِ، ییٚتٮ۪ن وضوٗ اوس فرمومُت حطیٖمس نِش، آبِ زمزم چاہس نِش ییٚتٮ۪ن وضوٗ اوس فرمومُت، مگر سُہ آب آسہِ وُنہِ پکٲنی۔ ییٚمہِ بستر ناز منٛز تشریف آسہِ اوٚنمُت، سُہ بستر اوس وُنہِ گرمٕے۔ تُہُنٛد ذہن کھیٚیہِ غلطی، لہذا باقٕے نہ زٲنۍزیو، باقٕے نہ مٲنۍزیو نہٕ کینٛہہ، پنُن ذہنُک نہ مٲنۍزیو نہٕ کینٛہہ، پنُن دٮ۪ماغ چلٲیزیو نہٕ کینٛہہ۔ تُہۍ تھٲیزیو یُتُے یاد، ییٚمۍ ذاتن یہِ معراج کرنوو، سۄ ذات چھِ ذاتِ ذوالجلال حضرت اللہ۔ سۄ چھِ سۄ ذات ییٚمۍ سُنٛد تعریف چھُ سبحان۔ سۄ چھِ ہر کُنہِ عٲبہٕ نِش منزہ تہٕ پاک ذات۔ کۄس؟ ذاتِ ذوالجلال محمد، ذاتِ ذوالجلال حضرت۔ ییٚمۍ یہِ سورُے سفر کرنوو یہِ نبی، سُہ کرناون وول چھُ رۄب۔ ییٚلہِ تُہۍ بس رۄب سٕنٛدِس کرناونس کُن وٕچھِو، تُہُنٛد ذہن دی نہٕ تُہۍ گۄناہس کُن وۄنۍ گژھنہٕ کینٛہہ، تُہۍ گژھِو نہٕ کُنہِ تذبذبُک شِکار کینٛہہ۔ لہذا تھٲیزیو یِہوٚے چھِ حکمت اتھ اندر۔ یہِ سفر شروع کرنہٕ برونٛہہ چھُ رۄب فرماوان سبحانہ، اے معراجُک واقعہ بیان کرن والیا، اے معراج پرن والیا، پہلے یہ تو دیکھ، یہِ معراج کرناون وول کُس چھُ؟ یہِ کرناون وول چھُ حضرت اللہ جل شانہ جل ذکر۔ تہٕ ییٚلہِ وۄنۍ کرنووُن تہٕ کرنووُن کیٛاہ؟ تی فرماوان، سبحان الذی اسریٰ بعبدہ، اسی کرنوو یہِ پنُن، اکھ گوٚو عبد، بیٛاکھ گوٚو عبدہ، امی منٛز آو عبدہ، یعنی ہو ضمیر، یہِ چھُ دلالت کران نبی صٲبنِس ذاتس پٮ۪ٹھ، یعنی یُس یہِ ذات چھِ نبی سٕنٛز ذات، یہِ چھُ واقعی بندے، مگر چھُ بندے خاص۔ یہِ چھُ بندے خاص، یہِ چھُنہٕ عام بندٕ کینٛہہ، یہِ چھُ عبدہ، یہِ چھُ خاص خاص بندٕ محمد رسول اللہ۔ اسی کرنو یہِ معراج، اسی کرنو یہِ سفر راتوں رات، لیلا من المسجد الحرام الی المسجد الاقصیٰ، مسجد حرام پٮ۪ٹھ مسجد اقصیٰ تام۔ گوٚو اکھ حصہٕ۔